یہِ چھُ اَسہِ بَٹہٕ بوے اکھ۔ أسۍ حظ چھِ وٕنکیٚس حبہٕ کٔدلہٕ کِس ٹھیٖکرا محلس منٛز۔ کشمیٖریت حظ چھےٚ زِندہ باد۔ یہِ حظ چھُ اَسہِ پَنُن اکھ پٔنڈِت بوے، یہِ حظ چھُ سٮ۪ٹھاہ پریشان۔ یہِ ویٖڈیو نہ کٔرۍزیو نہٕ سِکِپ کِہیٖنۍ پوٗرٕ کشمیٖر کِس عوامس۔ یہِ چھُ سون اکھ بَٹہٕ بوے وٕنکیٚنس۔ یہِ چھُ سٮ۪ٹھاہ پریشان۔ کیٛاہ دٔلیٖل؟ مےٚ کُن وٕچھ، وٕچھ یَپٲرۍ، ژےٚ چھُے وٕچھان پوٗرٕ۔ ژٕ کیٛازِ چھُکھ ہٮ۪متھ ہاران؟ وٕچھ بٮ۪مار حظ۔ ناو چھُ أمِس راکیش۔ ژےٚ کیٛاہ چھُے ناو اَصلی؟ راکیش۔ راکیش چھُ أمِس ناو، یہِ چھُ اَسہِ بَٹہٕ بوے۔ آز ہاوو أسۍ کشمیٖریت کَتھ چھِ وَنان۔ ییٚمۍ سُنٛد یہِ داد بیداد بوٗزتو، پوٗرٕ وادی کشمیٖر کٮ۪ن لُکن چھُس بہٕ رِکویسٹ کران، یہِ ویٖڈیو کٔرِو شیئر۔ بہٕ چھُس وٕنکیٚنس حبہٕ کٔدلہٕ کِس ٹھیٖکرا محلس منٛز، ییٚتٮ۪تھ میون اکھ بَٹہٕ بوے چھُ پریشان۔ مایا ژٕ راکیش، ژٕ کیٛازِ چھُکھ؟ تَلہ یَپٲرۍ وٕچھ، ما ترٛاو ژٕ اوٚش۔ کر وۄنۍ کیٛاہ دٔلیٖل، کیٛاہ چھِ؟ وَن ژٕ مےٚ، وَن کیٛاہ دٔلیٖل؟ موج ٲس کِڈنی پیشنٹ، بیٚیہِ حظ درٛاو أمِس کینسر۔ ہاے، ہاے، ہاے۔ مےٚ ٲس نہٕ پَے، بہٕ حظ اوسُس أمِس کران کِڈنی علاج۔ ژٕ کیٛاہ چھُکھ پانہٕ کران کٲم؟ بہٕ حظ اوسُس موٚزوٗرۍ کران۔ بہٕ اوسُس منڈی منٛز کران سبزی موٚزوٗرۍ، کُنہِ تہِ جایہِ کانٛہہ تہِ موٚزوٗرۍ مِلے، بہٕ حظ اوسُس کران۔ تُہۍ چھِو نا ییٚتہِ مایگریٹ گٔمٕتۍ کینٛہہ؟ نہ حظ، أسۍ حظ چھِنہٕ ییٚتہِ ژٔلمٕتۍ، أسۍ حظ ٲسۍ گۄڈٕ پٮ۪ٹھے ییٚتی۔ بہٕ حظ اوسُس پَنٕنۍ موٚزوٗرۍ ووٚزوٗرۍ کران، پالان اوسُن پَنٕنۍ موج۔ کَتہِ چھے موج؟ ویٖڈیو وٕچھِو، یہِ چھُ بِچار بَٹہٕ بوے اکھ۔ تمام لُکن چھُس بہٕ گُزٲرِش کران، آز ہٲیِو تُہۍ کشمیٖریت یہِ ویٖڈیو شیئر کٔرِتھ۔ آز چھُ یہِ راکیش چھُ أمِس ناو، یہِ چھُ ٹھیٖکرا محلہٕ حبہٕ کٔدلہٕ۔ یِمو چھُنہٕ مایگریٹ ییٚتہِ کوٚرمُت کینٛہہ، یِم چھِنہٕ ژٔلمٕتۍ ییٚتہِ کینٛہہ۔ مگر اَسہِ چھُ اُمید، یہِ چھُنہٕ مےٚ بَٹہٕ بوے کینٛہہ، یہِ چھُ مےٚ کشمیٖریتُک بوے۔ تمام لوگوں سے گزارش ہے، کشمیری پنڈت بھائی ہے ہمارا، کشمیریت زندہ باد ہے، کشمیریت زندہ باد رہے۔ اس ویڈیو کو شیئر کرو۔ پک اژ اندر۔ یہِ چھُ بِچار سٮ۪ٹھاہ پریشان، کٔرِو ویٖڈیو شیئر۔ آز ہٲیِو تُہۍ یہِ کشمیٖریت کیٛاہ چھِ۔ یہِ چھُ راکیش، کیٛاہ دٔلیٖل چھِ راکیش؟ وَن ژٕ، وَن، وَن۔ کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل؟ بیٚہہ، بیٚہہ ژٕ پتھر۔ کیٛاہ دٔلیٖل؟ وَن۔ یہِ چھِ بٮ۪مار۔ اَدٕ ژٕ کیٛازِ چھُکھ وَدان؟ تَلہ، مہ ٹینشن۔ مےٚ نہ حظ چھِنہٕ أمِس علاج کرنہٕ خٲطرٕ پونٛسَے وۄنۍ۔ مےٚ اوس تہِ، مےٚ اوس، سُہ حظ لوٚگ مےٚ أمِس۔ ٹھیٖک۔ وۄنۍ حظ چھِنہٕ مےٚ نمبر کیٛاہ چھُے، موبایل نمبر؟ 788۔ 788۔ کٔرِو حظ فون، پوٗرٕ وادی کشمیٖر کِس عوامس چھُس بہٕ رِکویسٹ کران۔ یہِ چھُ میون، سون، میون نہ کینٛہہ، یہِ چھُ تُہُنٛد بَٹہٕ بوے اکھ پریشان۔ حبہٕ کٔدلہٕ کِس ٹھیٖکرا محلہٕ چھُ یہِ۔ آز چھُ اَسہِ کشمیٖر کِس قومس پٮ۪ٹھ پراؤڈ۔ مےٚ یہِ وٕچھِو، یہِ موج سٲنۍ اکھ، یۄس تھلہِ تھلہِ چھو تُہۍ وٕچھان، یۄس بِچٲر تۄہہِ تھلہِ تھلہِ چھو وٕچھان، یہِ چھِ کشمیٖر، یہِ چھِ بِچٲر اَسہِ بَٹہٕ فیملی، اکھ پٔنڈِت فیملی۔ تھاو أمِس ٹوٗپۍ، تھاو ٹوٗپۍ، مہ ہےٚ ژٕ ٹینشن۔ یہِ کیٛاہ کٲم کران؟ یہِ کیٛاہ کٲم؟ یہِ چھا سبزی؟ یہِ چھُ بِچار، ژٕ چھُکھا منڈی منٛز؟ منڈی منٛز تہِ اوسُس کران، ییٚتٮ۪ن پننہِ ریڈ تہِ اوسُس لاگان، بہٕ اوسُس ہر کُنہِ جایہِ کران۔ وَن نمبر، وَن نمبر، وَن نمبر۔ 788۔ 788۔ 9410۔ 9419، 94۔ 10۔ 10۔ 182۔ 182۔ دِیِو موبایل نمبر، ویٖڈیو کٔرِو شیئر۔ آز چھُ وادی کشمیٖر کٮ۪ن لُکن خٲطرٕ بیٚیہِ اَکہِ لَٹہِ اِمتِحان چھُ۔ یہِ چھِ سٲنۍ اکھ پٔنڈِت فیملی، یُس سٮ۪ٹھاہ، ییٚمۍ راکیشن کوٚر مےٚ فون، حبہٕ کٔدلس منٛز چھُ یہِ، یہِ حظ چھُ سٮ۪ٹھاہ وَدان۔ أمۍ ہا کٔرۍ مےٚ وَدان وَدان تیٖتۍ فون۔ آز حظ چھُ پوٗرٕ کشمیٖریتس خٲطرٕ یہِ ویٖڈیو۔ یہِ ویٖڈیو کٔرۍزیو شیئر۔ راکیش، پوٚز ہا ؤنۍزِ، ژٕ ژٔلِو نہٕ ییٚتہِ کِہیٖنۍ۔ نہ حظ، نہ۔ فادر چھُیا ژےٚ؟ فادر حظ گُزریو 8 منٛز حظ۔ ٹھیٖک۔ ژٕ چھُکھا ییٚتہِ کٔشیٖرِ منٛز ٹھیٖک اَسہِ؟ اہن حظ، اَصٕل۔ ژےٚ ما کانٛہہ ستاوان؟ نہ حظ، کٕہٕنۍ نہٕ حظ۔ وَن پَنُن نمبر، کر موبایل، کر موبایل، کر ژٕ موبایل۔ ویٖڈیو کٔرِو شیئر۔ یہِ چھُ سون اکھ بَٹہٕ فیملی، یہِ چھُ پریشان۔ یِم نہ چھِ ییٚتہِ مایگریٹ گٔمٕتۍ کینٛہہ، مگر فرضیہ چھُ ہر أکِس مُسلمانَس بٲے سُنٛد، سِکہٕ بٲے سُنٛد تہٕ کشمیٖریتُک ہر أکِس بٲے سُنٛد چھُ فرضیہ۔ کڑ موبایل، وَن نمبر، وَن نمبر۔ 788۔ 9410۔ 94۔ 9410۔ 9410۔ 182۔ 182۔ کٔرِو فون آز ییٚمِس بٲے سٕنٛز یہِ بوٗزِوٕ آز۔ یہِ چھُ سون اکھ بَٹہٕ فیملی ییٚتٮ۪تھ، یِم چھِ حبہٕ کٔدلہٕ ٹھیٖکرا محلہٕ، یِم نہ چھِنہٕ ژٔلمٕتۍ ییٚتٮ۪تھ کینٛہہ۔ مگر یہِ چھِ ذِمہٕ دٲری، یہِ چھِ وٕنکیٚنَس ہر أکِس مُسلمانَس بیٚنہِ بٲے سٕنٛز، ہر أکِس سِکہٕ بیٚنہِ بٲے سٕنٛز، ہر أکۍ سٕنٛز چھِ ذِمہٕ دٲری۔ آز یہِ فیملی، یِم بِچارٕ ییٚتہِ چھِ، نمبر وَنہٕ بہٕ بیٚیہِ اَکہِ لَٹہِ، لیکھ یَتھ پٮ۪ٹھ نمبر، وَن نمبر، وَن نمبر۔ آز وَن ژٕ پوٗرٕ کٔشیٖرِ کیٛاہ چھُے ژےٚ، کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل چھےٚ کَتھ کران؟ یہِ چھِ بٮ۪مار پٮ۪ٹھٕ۔ اَدٕ وَدان کیٛازِ چھَکھ؟ یہِ گیوم خانٕے پٮ۪ٹھٕ، ییٚمہِ مٔزوٗر پَتہٕ لوٚگُس مےٚ سورُے۔ سٲری۔ وۄنۍ روٚٹُم نہٕ کینٛہہ، یَلہٕ دِتھ خٲطرٕ، وۄنۍ دِتم معٲفی بَلاے۔ کینٛہہ چھُنہٕ پَرواے۔ مےٚ دِتم مَزٕ، بہٕ چھَس بِستَرَس منٛز۔ کینٛہہ چھُنہٕ پَرواے، تمام لُکَن چھُس بہٕ گُزٲرِش کران۔ وَن نمبر، یہِ چھا نمبر؟ یہِ کیٛاہ چھُ نمبر؟ یہِ چھُ راکیش سُنٛد نمبر، راکیش کمار پوری۔ تو فون آ، راکیش کمار پوری چھُ أمِس ناو۔ کٔرِو ویٖڈیو شیئر، آج ہم دکھائیں گے پورے ہندوستان سے کہ کشمیریت کیا چھُ۔ کُس تام اوس یہِ فون کران۔ یہِ کیٛاہ چھُ یہِ نمبر؟ یہِ کیٛاہ چھُ نمبر؟ یہِ چھُ راکیش کمار پوری، یُس وٕنکیٚنس ٹھیٖکرا محلہٕ حبہٕ کٔدلہٕ چھُ بسان۔ آز یِیِو برونٛٹھ کُنتھ، یہِ بوے کیٛاہ چھُ ونان تۄہہِ۔ یہِ چھُنہٕ سون، اسہِ نہ چھُنہٕ ییٚتہِ نہ کشمیٖر میں نہ چھُ بٹہٕ، نہ چھُ سِکھ، نہ چھُ مسلمان، ییٚتہِ چھِ کشمیٖریت اَسہِ۔ أتھۍ کشمیٖریتس پٮ۪ٹھ چھِ أسۍ پراؤڈ۔ ییٚتہِ چھِ اَسہِ انسٲنیت۔ آز ہاوو۔ تَلہٕ راکیش چھُ کھُلا ژٕ۔ راکیش چھُ یا ژےٚ ناو؟ کیٛاہ چھُ؟ 788 کیٛاہ چھُ نمبر أمۍ سُنٛد؟ کٔرِو ویٖڈیو شیئر، أمِس بٲیِس کٔرِو وٕنکیٚنَس فون، ییٚمِس تہِ یہِ باسِوٕ کُنہِ تہِ اینگلہٕ یوٚتَتھ یِیِو، حبہٕ کٔدلہٕ چیٖکرا محلہٕ چھُ یہِ بسان۔ ژےٚ ما سایلنٹ تھوٚمُت؟ 788، 788۔ 788۔ 788۔ 9410۔ 9410۔ 182۔ 182۔ کیٛاہ کوٚرُے کٔمۍ تام فون تُلہٕ؟ راکیشَس کٔرِو مدد آز، یہِ ویٖڈیو کٔرِو شِیر۔ کیٛاہ دٔلیٖل؟ وَن راکیش، یہِ کُس چھُے وٕچھ؟ کُس تام چھُے فون کران؟ مےٚ چھُ بوے بٮ۪مار، مےٚ چھُ وٕنکیٚنَس ضوٚرَتھ۔ یَپٲرۍ وٕچھِو، یَپٲرۍ۔ یَپٲرۍ وٕچھِو، یَپٲرۍ وٕچھِو، یہِ چھُ یَپٲرۍ۔ مےٚ چھُ وٕنکیٚنَس رۄپیَس 10 دَہَس واریاہ ضوٚرَتھ۔ مےٚ چھُ ماجہِ لَگان 30-40 لَچھ رۄپیہِ، مےٚ نہ چھُنہٕ وۄنۍ سُہ گُزارَے۔ وٕچھِو، سۄ چھِ دۄنوَے کِڈنی خراب۔ راکیش، راکیش، اَتھ کیٛاہ؟ بہٕ نہ چھُسے نہٕ فنڈِنٛگ سٹوری کران کینٛہہ۔ کیٛازِ کہِ مےٚ چھُ، یہِ کر ژٕ کَتھ یِمَن سۭتۍ، ژےٚ چھُ کُس تام کران فون۔ مےٚ کٔرِوس مدد وۄنۍ۔ یہِ کر کَتھ ییٚمِس سۭتۍ، کُس چھُ؟ کَم حظ چھُو جِناب؟ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ دٔلیٖل چھِ یِمَن حظ؟ أمِس چھَنہٕ مےٚ پَتہ کینٛہہ، کیٛازِ فنڈِنٛگ سٹوری چھُس نہٕ بہٕ کَران وٕنکیٚس کینٛہہ۔ أمۍ کوٚر مےٚ وَدان وَدان فون، چھُ أسۍ بَٹہٕ بوے اَکھ۔ أمِس چھِ موج دَپان، مےٚ ہسا چھُ أمِس کیٛاہ تام، أمِس چھُنہٕ بِچٲرِس گَرٕچ حالت چھِ ییٚتٮ۪تھ، ییٚتٮ۪تھ اگر أسۍ حالت وٕچھو، یِمَن کیٛاہ چھِ، آز چھُ أکِس کٲشرِس عوامَس آز ہاوُن کہِ کشمیٖریت کیٛاہ چھِ۔ تُہۍ کَتہِ پٮ۪ٹھ چھِو جِناب؟ اکاؤنٹ نمبر یا کانٛہہ، مطلب۔ وَن کر أمِس سۭتۍ کَتھ، کر کَتھ أمِس سۭتۍ، کر کَتھ۔ ہیلو۔ السلام علیکم۔ آداب حظ۔ کیٛاہ حظ دٔلیٖل، خٲرٕے چھا حظ؟ مےٚ حظ چھِ مٔمی بٮ۪مار صحیح، أمِس حظ کِڈنی پیشنٹ، بیٚیہِ حظ چھِ کینسر پیشنٹ۔ کِہیٖنۍ چھُنہٕ پَرواے، مہ ہیٚیِو تُہۍ ٹٮ۪نشن، ییٚلہِ نہٕ أسۍ تیٚلہِ کٕم؟ تُہۍ تھٲیِو اکاؤنٹ نمبر پَنُن اَتھ مٮ۪نشن کٔرِتھ، کینٛہہ چھُنہٕ پَرواے۔ بہٕ ما چھُس اکاؤنٹ، بہٕ چھُس نہٕ سٹوری بیسِکلی، یَپٲرۍ بوٗزِو میٛٲنۍ کَتھ، بہٕ چھُس نہٕ فنڈِنٛگ سٹوری حظ کران کِہیٖنۍ، تیٚلہِ ترٛاوٕ ہا بہٕ أمۍ سُنٛد اکاؤنٹ نمبر۔ بہٕ آس صرف أمۍ سٕنٛز تۄہہِ تانٮ۪تھ یہِ میسیج واتناونہٕ خٲطرٕ، مےٚ چھُ پانَس ییٚتٮ۪تھ وَدُن یِوان۔ تُہۍ، یِہوٚے نمبر چھا تِمن چلان؟ یِہوٚے نمبر چھا چلان؟ اہن حظ۔ یِہوٚے نمبر چھُ، یِہوٚے نمبر، یِہوٚے نمبر۔ راکیش کُمار پوٗری چھُ أمِس ناو۔ راکیش کُمار پوٗری۔ بہٕ چھُسو بیٚیہِ وَنان اَکہِ لَٹہِ، بہٕ چھُسو نہٕ فنڈِنٛگ سٹوری کران کینٛہہ۔ مےٚ کَرِ وۄنۍ اَمہِ پَتہٕ کانٛہہ نفر فون، بہٕ آسو اَکہِ چیٖزٕ موٗجوٗب، بہٕ آسو اَکہِ چیٖزٕ موٗجوٗب یوٚتَتھ میون اَکھ بَٹہٕ بوے چھُ پریشان، بس بہٕ آسو تَمہِ موٗجوٗب۔ اللہ پاک کی قسم، اللہ تعالیٰ حٲضِر نٲضِر زٲنِتھ آسو بہٕ اَمہِ موٗجوٗب۔ میٲنۍ اَکھ پنڈِت فیملی چھِ ییٚتٮ۪تھ پریشان، کٕہٕنۍ تہِ واتہِ کشمیٖرُک وٕچھنہٕ یِمن کُنتھ کینٛہہ۔ یہِ چھِ پنڈِت فیملی، یِم چھِ اَسہِ جِگر، یِم چھِ اَسہِ سٲنۍ ییٚتہِ جِگر، یِم چھِنہٕ ژٔلمٕتۍ کینٛہہ۔ تُل راکیش فون، تُل فون، اَسہِ چھِ واریاہ یِوان، تُل فون۔ ہاں، ؤنِو، ؤنِو، کَتہِ پٮ۪ٹھ چھِو؟ ؤنِو، ؤنِو۔ اچھا، بوبی، بوبی، ؤنِو، ؤنِو۔ تُہۍ چھِوا ٹھیٖک؟ آ، دُعا، دُعا، اللہ تعالیٰ تھٲوِو۔ أسۍ کَرو مدد صحیح پٲٹھۍ، مہربٲنی کٔرِتھ۔ کِہیٖنۍ چھُنہٕ پَرواے، کِہیٖنۍ چھُنہٕ پَرواے۔ بہٕ چھُسے أمِس ترٛاوان تہٕ بہٕ ترٛاوٕ أمِس، اِنشاءاللہ۔ Okay, okay. تمام لُکن چھُس بہٕ گُزٲرِش کران، یہِ لایِو براڈکاسٹ کٔرِو شِیر۔ آز چھُ اَسہِ سۭتۍ راکیش کُمار پوٗری، یُس اَسہِ کشمیٖری، سانہِ کشمیٖریتُک بوے چھُ، یہِ چھُنہٕ بَٹہٕ بوے اَسہِ کینٛہہ، یہِ چھُ کشمیٖریتُک بوے اَسہِ۔ ہاں، ؤنِو جِناب، السلام علیکم۔ مُدثر صٲب، السلام علیکم حظ۔ وعلیکم السلام۔ جِناب، اَسہِ لوگ سٹارٹ حظ کَرُن، یِمن آیہِ میسیج حظ، اِنشاءاللہ، اِنشاءاللہ گژھِ بھرپوٗر مدد۔ کِہیٖنۍ چھُنہٕ پَرواے، کِہیٖنۍ چھُنہٕ جِناب، شُکریہ جِناب۔ آز ہاوو أسۍ کشمیٖریت کَتھ چھِ وَنان۔ اِنشاءاللہ، اِنشاءاللہ، کشمیٖر۔ یہِ موج حظ چھِ اَسہِ کشمیٖریتٕچ، یہ کشمیٖریت ہے۔ مُدثر صٲب، خاص کر تُہُنٛد شُکُر گُزار۔ تُہۍ چھِو ہر کُنہِ جایہِ واتان کشمیٖرُک، مطلب، ہر کانٛہہ دُکھ درد چھُو تُہۍ ہاوان۔ نہ، خاص طور اللہ تعالیٰ ہَس پٮ۪ٹھ گوٚو نہٕ مےٚ برداشت أمۍ سُنٛد راکیش سُنٛد کِہیٖنۍ۔ أمِس حظ لوگ، أمِس گٔے بیسِکلی، أمِس گٔے وۄنۍ سٹارٹ پیمنٹ۔ کینٛہہ نہ حظ، کینٛہہ نہ حظ چھُنہٕ جِناب پَرواے۔ ویٖڈیو کٔرِو شِیر، ویٖڈیو کٔرِو شِیر۔ آز حظ چھُ یہِ کشمیٖریتُک میون بَٹہٕ بوے اَکھ۔ یہِ حظ چھِ پنڈِت فیملی اَکھ سٮ۪ٹھاہ پریشان، راکیش کُمار پوٗری۔ یہِ چھُ بِچور کُنُے بَچہٕ أمِس۔ تہٕ یہِ موج وٕچھِو کیٛاہ چھِ أمِس حالت بِچار۔ أمِس، یِمَن حظ چھِنہٕ گَرُک سِسٹَم وٕچھِو، گَرُک سِسٹَم کیٛاہ چھُ ییٚتٮ۪تھ۔ وۄنۍ کٔرِو یہِ ویٖڈیو شِیر، آز یِیِو برونٛٹھ کُن، آز ہٲیِو تُہۍ کشمیٖریت کَتھ چھُ۔ مےٚ نہ کٔرۍزیو نہٕ اَمہِ پَتہٕ کٲشرٮ۪و، مےٚ نہ کٔرۍزیو نہٕ فون، مےٚ کَرِو کانٛہہ گرٛاو۔ ہے، ژٕ چھُکھ مُدثر صٲب، اَسے اَمہِ برونٛٹھ آیے تہٕ عادت چھُو نا ییٚتہِ، بہٕ نہ چھُس نہٕ فنڈِنٛگ سٹوری موٗجوٗب آمُت کینٛہہ، بہٕ نہ چھُس نہٕ فنڈِنٛگ سٹوری کران کینٛہہ، مگر بہٕ آسو تۄہہِ نِش یہِ بوزناونہِ آز سون یہِ کشمیٖریتُک بوے، پوٗرٕ ہندوستانس، ہندوستان تک یہ ویڈیو پہنچنا چاہیے۔ کشمیر میں، کشمیریت میں کوئی بھی یہاں پر ہندو، مسلم، سکھ کے تحت ہم یہاں پر بھائی بھائی ہے۔ آج میں کر کے دکھاؤں گا یہاں پر۔ راکیش کُمار، رَٹھ تُل ژٕ فون، ما ہےٚ ژٕ، ژٕ کیٛاہ چھُکھ وَدان؟ تَلہ یَپٲرۍ وٕچھ، یَپٲرۍ چھِ وٕنکیٚس پوٗرٕ کٔشیٖر وٕچھان۔ مےٚ حظ چھِ أمِس لگان واریاہ پونٛسہٕ، مےٚ نہ حظ چھُ یِوان سَمجھٕے۔ تُل فون، تُل فون، تُل فون۔ مار ہٮ۪مت، مار ہٮ۪مت۔ تُل ترٛاو لاوُڈ۔ Hello, hello, hello. تُل فون۔ تمام لُکن چھِ گُزٲرِش یِوان کرنہٕ، یہِ لایِو براڈکاسٹ کٔرِو شِیر۔ یہِ موج چھَنہٕ اَسہِ، یہِ چھَنہٕ کشمیٖری پنڈِت فیملی کینٛہہ، یہِ چھُ سون اکھ حصہٕ۔ یہِ چھُ مُسلمانن ہٕنٛز، سِکھ باین ہٕنٛز، سِکھ بیٚنٮ۪ن ہٕنٛز، مُسلمان بیٚنٮ۪ن ہٕنٛز، مُسلمان باین ہٕنٛز تہِ کشمیٖریتٕچ ذِمہٕ دٲری آز۔ تُل فون، تُل فون۔ وعلیکم السلام، وعلیکم السلام۔ ہاں، مُدثر، ہاں جی۔ آ، دُعا، دُعا۔ اکاؤنٹ نمبر أمۍ سُنٛد؟ بہٕ چھُس نہٕ بیسِکلی حظ، بہٕ ما چھُس فنڈِنٛگ سٹوری کران؟ بہٕ چھُس نہٕ فنڈِنٛگ سٹوری پیشنٹن ہٕنٛز کران کینٛہہ۔ البتہ ییٚمۍ بٲے کوٚر مےٚ، بہٕ چھُسے بَٹہٕ بوے اکھ، بہٕ چھُسے پریشان۔ بہٕ ووتُس أمِس نِش، یہِ چھُ یِوان ژےٚ پانے، رَٹھ ژٕ کر أمِس سۭتۍ کَتھ۔ یہِ ویٖڈیو کٔرۍزیو شِیر۔ اکاؤنٹ نمبر کر یہِ، یَتھ پٮ۪ٹھ۔ وَن ژٕ، یِہوٚے نمبر چھُیا ژےٚ؟ کیٛاہ فون نمبر؟ یِہوٚے چھُ یہِ، وَن ژٕ، وَن أمِس یِہوٚے نمبر۔ ہاں۔ راکیش کُمار پوٗری تہِ ہا؟ پَتھ کیٛاہ کھسان؟ راکیش کُمار پوٗری، راکیش کُمار پوٗری۔ اوکے سر، اوکے، چلو شُکریہ، شُکریہ۔ اوکے جناب، ویڈیو کٔرِو شیئر، پوری کشمیری قوم سے ریکویسٹ ہے، اس لائیو براڈکاسٹ کو شیئر کرو۔ آج دکھائیں گے ان کی کشمیریت کیا ہے۔ یہ حبہ کدل میں ہمارا ایک کشمیری پنڈت بھائی ہے، اس کی ماں ہے یہاں پر۔ آج میں دکھاؤں گا پوری کشمیریت کس کو بولتے ہیں۔ کشمیریت کتھ چھِ ونان، آز ہاوٕ بہٕ تۄہہِ۔ بہٕ آس اللہ تعالیٰ ہس، بہٕ چھُسے نہٕ راکیش، بہٕ نہ چھُسے نہٕ فنڈنگ، مےٚ فنڈنگ سٹوری نہ چھُسے نہٕ بہٕ کران۔ مگر ژےٚ کوٚرُتھ مےٚ فون تہِ فون، مےٚ نہ گوٚو نہٕ برداش کینٛہہ۔ ژےٚ چھا مُسلمان بٲے تہِ مدد کران أنٛدۍ پٔکۍ؟ أنٛدۍ پٔکۍ حظ کران۔ کِتھ چھِ ژےٚ ہمساے، کِتھ چھِ؟ واریاہ اصل حظ۔ ہاں؟ واریاہ اصل حظ۔ ژٕ تُل فون۔ بہٕ نہ حظ چھُس زانٛہہ کٲنٛسہِ ستومُت۔ مےٚ حظ چھُ ہمیشہِ ووتمُت مدتھٕے۔ مےٚ کَتہِ میوٗل مدد، ییٚتہِ چھُنہٕ گُزارے کَتھ داے۔ أمِس وَن، أمِس وَن، یہِ آسہِ کَتھ کَران۔ بسترس پٮ۪ٹھ واریاہ کال۔ مہ ژےٚ ژٕ مدد، مہ ہےٚ کینٛہہ چھُنہٕ، ژٕ کیٛاہ چھَکھ؟ ؤنِو، ؤنِو جِناب۔ دوٚپمو حظ مُدثر صٲب، یہِ چھِ حظ اٮ۪کاوُنٛٹَس سۭتۍ أمِس نمبر لِنک؟ آ، یہِ چھُس لِنک نمبر۔ جی پے چھُس کیٛاہ تام چلان۔ بہٕ کرو یہِ ویڈیو شیئر، اگر أمِس یوٚتَتھ تہِ یِیِو نا کانٛہہ، حبہ کدل چینکرا محلس منٛز چھُ۔ آز یِیِو، آ، ؤنِو، ؤنِو۔ دوٚپمو، یہِ چھا أمِس اٮ۪کاوُنٛٹ لِنک؟ آ، یِہوے نمبر چھُس۔ اَتھ چھُ راکیش کُمار پوٗری، راکیش کُمار پوٗری۔ کیٛاہ چھُس ناو؟ راکیش کُمار پوٗری۔ ٹھیٖک حظ چھُ سر، ٹھیٖک۔ ژٕ کیٛازِ چھَکھ وَدُن ہٮ۪وان؟ ہاں؟ یہِ کیٛاہ کٲم ٲسٕے ژےٚ مَدر کران؟ ہاں؟ یہِ چھِ ٲسمٕژ سکوٗلَس منٛز بِچٲرۍ چپرٲسۍ باے۔ یِمَن چھِ ییٚتہِ، تۄہہِ چھُوا رِشتہٕ دار درٛامٕتۍ ییٚتہِ؟ تٲریٖخ منٛز ییٚتہِ۔ سٲری درٛامٕتۍ، مگر یہِ چھُنہٕ درٛامُت کینٛہہ۔ مول کیٛاہ اوسُے ژےٚ کران؟ مول اوس کران پیپر مٲشی مےٚ۔ پیپر مٲشی۔ اہن حظ، پینٹِنٛگ حظ، نقٲشی۔ ٹھیٖک۔ أنٛدۍ پٔکۍ چھِ ژےٚ یِم مُسلمان، یِم چھِ ژےٚ شانہٕ بہٕ شانہ سٲری کھڑا وٕنکیٚنَس، اہن حظ، ہاں؟ سٲری حظ، سٲری حظ۔ یِمو چھُ یِمن واریاہ مدد۔ یہاں پر جو بھی، تُل فون، تُل ژٕ فون، ویڈیو کو شیئر کرو، تمام لوگوں سے گزارش ہے، ہمارا ایک کشمیریت کا بھائی، کشمیریت کی ماں، یا ہمارے کشمیر پنڈت فیملی یہاں پر، راکیش کمار پوری، ان کو آج مدد کرو۔ ژےٚ چھُے پیٚتٕر ویٚتٕر نیٚبرَے؟ نیٚبرَے حظ سٲری۔ ٹھیٖک۔ اہن حظ، سیٹل حظ، اصل حظ۔ یہِ کیٛاہ وٕنکیٚنَس کران؟ وٕنکیٚنَس نہ حظ کِہیٖنۍ، مےٚ حظ گٔے 7-8 رٮ۪تھ۔ یہِ چھُ 3 رٮ۪تھ چھِس گٔمٕتۍ أمۍ سٕے ماجہِ سۭتۍ۔ 3 رٮ۪تھ چھُو أمِس گٔمٕتۍ ماجہِ سۭتی۔ أمۍ چھُ مےٚ اوترٕ پٮ۪ٹھ کوٚرمُت ودان ودان تیٖتیٛاہ فون۔ دَپان چھُ، ہے، مےٚ کَرِ نا ییٚتہِ کٕہٕنۍ، بہٕ چھُس نا کشمیٖریتُک حصہٕ کینٛہہ، ہے، مےٚ کَرِ نا ییٚتٮ۪تھ مدد کٕہٕنۍ۔ مےٚ دوٚپمَس، بہٕ کَرَے نہٕ، بہٕ ہٮ۪کَے نہٕ ؤنِتھ مدد کَرَے بہٕ ژےٚ کینٛہہ، بہٕ چھُسے نہٕ اٮ۪کاوُنٛٹ نمبر یہِ فنڈنگ، مگر بہٕ یِمَے ژےٚ نِش۔ مےٚ زون فرضیہ تۄہہِ نِش یہِ ویڈیو واتناوُن، وۄنۍ چھو تُہنٛز ذمہ دٲری۔ آج ہم دکھائیں گے کشمیریت کیا ہے۔ یہ ہماری ایک پنڈت فیملی یہاں پر حبہ کدل میں ہے، حبہ کدل چینکرا محلہ میں۔ راکیش کمار پوری کی ماں۔ ماجہِ کیٛاہ چھُے ناو؟ ژٕ کیٛازِ چھَکھ ہٮ۪وان وَدُن؟ مےٚ چھُ ناو کوشلیا پوٗری۔ کوشلیا پوٗری۔ ہاں؟ کوشلیا، کوشلیا۔ ژےٚ چھُے بھروسہٕ کٲشرٮ۪ن پٮ۪ٹھ؟ ہاں؟ تَلہٕ أمِس وَن، یہِ چھُنہ بوزان؟ کم پہنتھ چھِ یہِ بوزان۔ اہن، ہاں۔ بھروسہٕ چھُے کٲشرٮ۪ن پٮ۪ٹھ، کٲشرٮ۪ن پٮ۪ٹھ۔ ژٕ کیٛازِ گٔیَکھ نہٕ جوٚم تَمہِ وِزِ؟ ژٔلِوٕے کیٛازِ نہٕ تَمہِ وِزِ ییٚتہِ؟ کَمہِ؟ ژےٚ اوسُے مَزٕ لگان ییٚتہِ؟ ہاں۔ ہاں؟ یِمن چھُنہٕ بِچارٮ۪ن وَندٕ آمُت ییٚتہِ نیرنَس کِہیٖنۍ۔ ژٕ کوٗتاہ لۄکُٹ اوسُکھ؟ تَلہ مہ ترٛاو اوٚش۔ تَلہ وٕچھ یَپٲرۍ، مےٚ کُن وٕچھ۔ مےٚ نہ حظ چھَنہٕ پَیی تٲریٖخ، بہٕ نہ حظ اوسُس زامتُے۔ مےٚ حظ چھُ 1994 ڈیٹ آف بٔرٕتھ۔ ہاں؟ مےٚ چھِنہٕ پونٛسَے کانٛہہ علاجہِ خٲطرٕ مےٚ۔ بہٕ گٔیَس خٲلی۔ مہ ہےٚ ٹینشن۔ علاجہِ خٲطرٕ۔ کانٹیکٹ نمبر وَن ژٕ بیٚیہِ۔ کانٹیکٹ نمبر چھُ، کانٹیکٹ نمبر ہاو ژٕ بیٚیہِ اَکہِ لَٹہِ۔ ویڈیو کٔرۍزیو شیئر۔ کیٛاہ چھُ؟ 788؟ 788۔ 788۔ 9410۔ 9410۔ کہِ یہِ چھُ کانٹیکٹ نمبر۔ أکِس چھُ کانٹیکٹ نمبر۔ راکیش کمار پوٗری، یُس اَسہِ وٕنکیٚنَس ییٚتہِ اَکھ بوے چھُ، بَٹہٕ بوے میون، یہِ چھُ پریشان۔ وۄنۍ چھِ سٲنۍ ذمہٕ دٲری۔ نمبر چھُ بیٚیہِ اَکہِ لَٹہِ 7889410182۔ کیٛاہ چھُ وَنان؟ مےٚ دِتہٕ مدد، مدد دِتہٕ، مہربٲنی کٔرِتھ گُل گنڈٕ تہٕ۔ کینٛہہ چھُنہٕ پرواے۔ پونٛسَے کانٛہہ وٕنکیٚنَس علاجہِ خٲطرٕ بہٕ بسترس پٮ۪ٹھ۔ ٹھیٖک۔ یہِ بَتہٕ تہِ کھٮ۪و تہٕ تِم کھوژان واپس۔ سُہ تُلُکھ شرٛپان مےٚ۔ رَنان کُس چھُ بَتہٕ وَتہٕ؟ ژٕ چھُکھا پانَے رَنان؟ یہِ بِچارٕ چھُ پانَے رَنان بَتہٕ وَتہٕ۔ وٕچھِو، بہٕ ہاوو تۄہہِ سورُے یوٚتَتھ۔ اگر یوٚتَتھ تہِ ییٖوٕ کانٛہہ، حبہ کدلہٕ چینکرا محلَس منٛز چھِ یِم۔ پریزیڈنٹ صٲب کوٚت سا گوٚو تۄہہِ یوٚتَتھ؟ پریزیڈنٹ صٲب چھُ نیٚبرٕ کَنی۔ ٹھیٖک، پریزیڈنٹ صٲب کوٚت گوٚو؟ ژٕ کیٛازِ چھُکھ وَدُن ہٮ۪وان تَلہ؟ ہے، وٕچھِو، یہِ حظ چھُ اوٚش ترٛاوان۔ أسۍ کَروا برداشت؟ سون کشمیٖریتُک بوے راکیش کمار پوٗری، سون بَٹہٕ بوے، ہے، اوٚش ترٛاوِ۔ کٕہٕنۍ نہ کَرِ نہٕ برداشت۔ تَلہ، مےٚ کُن وٕچھ۔ مےٚ کُن وٕچھِ۔ تَلہ یَپٲرۍ وٕچھ، تَلہ یَپٲرۍ وٕچھ، یَپٲرۍ وٕچھ۔ ژےٚ وٕچھُتھ، ژےٚ چھے کوٗر کٔشیٖر، ژےٚ وٕچھ یَپٲرۍ وَن ژٕ یِمَن۔ بَس، ژٕ وَن یِمَن، یہِ ژےٚ چھے وٕچھان وٕنکیٚس۔ بہٕ حظ چھُس عوامَس وَنان وٕنکیٚنَس، مےٚ گژھِ نا یہِ موج ٹھیٖک گژھٕنۍ۔ مےٚ کٔرِو حظ پرپوٗر مدد۔ مےٚ حظ چھِ موج صحیح سیٖریَس۔ بہٕ حظ اوسُس پَنٕنۍ مٔزوٗرۍ دۄہ کران، بہٕ حظ اوسُن یہِ پالان والان اَصٕل پٲٹھۍ۔ مےٚ نہ حظ اوس نہٕ کُنہِ ساتہٕ آسان کینٛہہ، بہٕ حظ اوسُس ییٚتی مُسلمان بٲیِس منٛگان رۄپیہِ 100، سُہ اوس دِوان 300۔ ٹھیٖک۔ بہٕ حظ اوسُس أمِس اَنان دوا۔ دِوان ٲسیا مُسلمان بٲے؟ دِوان حظ، دِوان۔ آپ کو دیتے تھے مسلمان بھائی یہاں پر؟ دِوان حظ۔ پوٚز ؤنۍ زِ، ژٕ ما کوٚرُکھ تنگ زانٛہہ؟ نہ حظ، کٲنٛسہِ حظ منٛگان۔ آپ کو مت کسی مسلمان بھائی نے یہاں پر تنگ ونگ کیا؟ نہ، نہ، کٲنٛسہِ نہٕ۔ مےٚ حظ کوٚرُکھ سپوٹٕے آز تام۔ تٲریٖخ پٮ۪ٹھ وٕنیُک تام حظ کوٚرُکھ میٛٲنِس مٲلِس ماجہِ سپوٹ۔ پَتہٕ زاوُس بہٕ راتھ، پَتہٕ کوٚرُکھ مےٚ تہِ سپوٹ۔ تُل فون حظ چھُ کُس تام کران۔ Hello, hello, hello. Hello. ہاں، السلام علیکم۔ وعلیکم السلام۔ ہاں جناب، حُکُم۔ ارشد صٲب۔ ہاں جناب۔ یہِ کٔرِو سکینر، کٔرِو شو ڈسپلیس پٮ۪ٹھ۔ سکینر، اچھا، بہٕ ما چھُس بیسِکلی فنڈنگ سٹوری حظ کران کِہیٖنۍ، مگر أمۍ بٲے کوٚر مےٚ ودان ودان فون، مےٚ لوٚگ نہٕ أمِس نِش یِنس کانٛہہ چارٕ، مگر اَتہِ چھِ أمۍ سٕنٛز حالت خراب۔ بہٕ ما چھُس فنڈنگ سٹوری چھِنہ مےٚ، بہٕ چھُس نہٕ کران یِم سٹوری۔ ژٕ کر سکینر، چھِ وَنان، ہاو سکینر، ہاو یِتھَے کٔنی، ہاو یِتھَے کٔنی پَنُن سکینر، کَڑ سکینر، کَڑ سکینر، کَڑ جی پے سکینر، کَڑ۔ أکیٛاہ حظ، یہِ حظ کَرِ بہٕ ویٖڈیوَس منٛز شو۔ نہ، سکین، یِہوٚے موبایل نمبر چھُ گوٗگٕل پے یَس سۭتۍ۔ یِہوٚے نمبر ہسا چھُ أمِس گوٗگٕل پے یَس سۭتۍ تہِ۔ اوکے جناب، وۄنۍ چھُ تمام لُکن گُزٲرِش، وادی کشمیر سے کہ جو بھی ویڈیو دیکھ رہا ہے، آج کشمیریت کا سوال ہے، آج دکھائیں گے ہم کہ کشمیریت کیا ہے۔ موبایل نمبر کیٛاہ چھُ؟ 788۔ 788۔ 9410۔ 94۔ 10۔ 10۔ 182۔ 182۔ چلان چھُ یا؟ وَن نمبر، وَن نمبر سۭتۍ سۭتۍ پنُن۔ 788۔ راکیش کمار پوٗری چھُ أمِس ناو، یہِ چھُ اَسہِ کٲشُر بَٹہٕ اَکھ بوے۔ ٹھیٖک، یِم حظ چھِ زُو لگان سر۔ یِم چھا زُو لگان؟ آ، زُو لگان، زُو لگان۔ دَپان أکیٛاہ یِم چھِ زُو لگان، پٔزی چھا اَسہِ یِم زُو لگان؟ أسۍ کوٗتاہ پھیران یِمن بَٹن ہُنٛد اَسہِ؟ ہاں؟ واریاہ حظ، واریاہ۔ اللہ تعالیٰ ہَس پَتھ چھُ أسۍ پھیران بَٹن ہُنٛد۔ اللہ تعالیٰ بَچن ہِنٛز یہِ۔ مےٚ آو اوٚش، بِلکُل۔ یہِ چھُ بہٕ وَنٕے، مےٚ چھُ پانہٕ یِوان اوٚش، یوٚتَتھ یِتھ یی ہر کٲنٛسہِ اوٚش۔ یہِ بَٹہٕ بوے چھُ پریشان، یور یِیِو، یوٚتَتھ یہِ چھُ حبہ کدل چِنکرا مال۔ چلو شُکریہ جناب۔ مایا وۄتھ، ژٕ کیٛازِ چھُکھ وَدان؟ دَپان بہٕ چھُس منٛدچھان۔ ژٕ کَتھ چھُکھ منٛدچھان؟ ژٕ کَتھ چھُکھ منٛدچھان؟ تَلہ مےٚ وٕچھ یَپٲرۍ، ژٕ کَتھ چھُکھ منٛدچھان؟ منٛدچھان کَتھ چھُکھ؟ ژےٚ چھُے نا ییٚتہِ، ژٕ سٲنِس پِٹَس پٮ۪ٹھ روٗدُکھ ییٚتہِ؟ ژٕ کٕہٕنٛدِس پِٹَس پٮ۪ٹھ چھُکھ ییٚتہِ؟ ہاں؟ ژٕ چھُکھ نا کشمیٖر؟ تُل فون، تُل فون، تُل فون۔ فون تُلہٕ، تُلہٕ ژٕ فون، ژےٚ کَرنَے وۄنۍ واریاہ فون۔ تُل فون، کَڑ یہِ سکینر، چھُکھ نا وَنان کیٛاہ تانٮ۪تھ۔ کر۔ کر، کر۔ کھُلاو سکینر۔ کھُلاو۔ کھُلاو سا۔ کھُلاو۔ تَلہ۔ یہِ کیٛاہ چھُ أمِس سکینر؟ یہِ کیٛاہ چھُ؟ چھُ سکینر۔ راکیش کمار پوٗری۔ سکینر چھُ یہِ کیٛاہ؟ سکینر چھُ۔ ژےٚ کَرنَے وارِ، ژٕ ما ہےٚ ٹینشن، ژےٚ چھِ کٔشیٖرِ ہِنٛدۍ ییٚتہِ۔ ہاں، السلام علیکم۔ سر، ٹھیٖک پٲٹھۍ چھِو حظ؟ آ، دُعا، دُعا۔ أمِس چھا یِہوٚے؟ آ، یِہوٚے، یِہوٚے نمبر چھُ یا؟ آ، یِہوٚے چھُس۔ یَپٲرۍ وٕچھِو، ژٕ کیٛازِ منٛدچھان؟ منٛدچھان حظ چھُس نہٕ بہٕ، کیٛاہ چھُس؟ ژٕ کیٛازِ چھُکھ تیٚلہِ منٛدچھان؟ مےٚ ییٚتٮ۪ن حظ بیٚیہِ چھُنہٕ ماجہِ خٲطرٕ، بہٕ حظ بیٚیہِ چھِ، أمۍ حظ کوٚر یوٗتاہ سانہِ خٲطرٕ۔ ہاں، السلام علیکم۔ ہیلو۔ ہیلو، وَٹ؟ رَٹ کر أمِس سۭتۍ کَتھ۔ ہیلو۔ وعلیکم السلام، وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو حظ؟ اہن حظ، اہن حظ، دُعا، دُعا۔ اللہ تعالیٰ کٔرِو صحت تہٕ سلامت، اللہ تعالیٰ دِنو عزت۔ آمیٖن، آمیٖن۔ راکیش جی سۭتۍ کرنٲیِو۔ رَٹ راکیش جی۔ آج پوری کشمیری قوم سے، کشمیریت سے ریکویسٹ ہے، ویڈیو کو شیئر۔ ژٕ کیٛازِ ہٮ۪وان؟ آ، یِہوٚے چھُ راکیش کُمارٕے چھُ۔ مٔزوٗرۍ نہٕ چھِنہٕ گٔے کانٛہہ، روزگار چھِ گام نِش، پونٛسہٕ حظ چھِ تِم مۄکلٲے سٲری۔ یَلہٕ حظ چھِ محنت۔ دَپان مےٚ، اَسہِ چھِنہٕ گَرَس منٛز کٕہٕنۍ پونٛسہٕ۔ مٔزوٗرۍ نہٕ چھِنہٕ گَرٕ نہٕ، نہ چھِ پونٛسہٕ، نہ چھِ۔ ہے، ژےٚ چھے پوٗرٕ کٔشیٖر سۭتۍ۔ وۄتھٕ تھوٚد، وۄتھٕ مہ ہار ہٮ۪مت تَلہ۔ ییٚتہِ نہ ترٛاوُن أسۍ کینٛہہ۔ وۄتھ تھوٚد، وۄتھ تھوٚد، تُل کیمرہ تھوٚد۔ وۄتھٕ، تھاوٕ دِل دوٚر۔ ژےٚ نہ تھایی نہٕ کٕہٕنۍ پَتھر۔ بیٚہہ پَتھر، بیٚہہ پَتھر آرام سان۔ آز ہا چھُ پوٗرٕ کشمیٖریتس، آز ہا چھُس بہٕ ونان، یہِ ویٖڈیو بہٕ نہ چھُس نہٕ فنڈنگ سٹوری کران کینٛہہ، مےٚ نہ کٔرۍزیو نہٕ کٲشریو گرٛاو کینٛہہ، مگر مےٚ وُچھ یہِ کشمیٖریتُک اکھ سون پنڈت بوے۔ تَلہٕ سا کوٚت گوٚو پریزیڈنٹ صٲب؟ ویٖڈیو کٔرۍزیو شیئر، ما ہےٚ وَدُن، کر اوٚش صاف۔ وَن نمبر، ہاو بیٚیہِ یہِ۔ تُل فون، تُل فون، تُل فون، تُل فون، تُل، ترٛاو لاوُڈ۔ ہیلو۔ ہاں، السلام علیکم۔ ہیلو۔ ہیلو۔ وعلیکم السلام۔ ہیلو۔ وعلیکم السلام۔ تُہۍ چھِو ٹھیٖک؟ آ، دُعا، دُعا۔ آ، یہِ کر ژٕ، یہِ تھٲیِو أمۍ سُنٛد، أمِس چھا یہِ جی پے گژھان؟ آ، یہِ وَن، وَن یِمَن کر، کیٛاہ چھُ، یہِ چھُ راکیش کُمار، وَلہٕ حظ یہِ پریزیڈنٹ صٲب۔ ہیلو، آداب حظ۔ زورٕ پَہَن کر کَتھ۔ ہیلو، آداب۔ آداب، آداب۔ جی پے چھا گژھان؟ اہن حظ، اہن حظ۔ اچھا، اچھا، اچھا۔ جناب، کتہِ پٮ۪ٹھ چھِو تُہۍ؟ آ، ہے، بہٕ چھُس نیٚبرٕ، بہٕ چھُس نیٚبرٕ سٹیٹ پٮ۪ٹھ، بہٕ چھُس وٕچھان لایِو وٕنکیٚنَس یہِ چون، مےٚ وٕچھ یہِ، مےٚ تہِ گوٚو حقیٖقتاً بَڑٕ احساس، یہِ چھُ اَسہِ بَٹہٕ بوے پَنُن۔ ہے، اہن حظ، تُہۍ کیٛاہ وَنان؟ یِم حظ چھِ اَسہِ بَٹہٕ بٲے پَنٕنۍ، اَسہِ کیٛاہ؟ یہ ہماری پنڈت فیملی، یِم چھِ اَسہِ جسم تہِ، أسۍ چھِ روح۔ بہٕ چھُس آگرہ پٮ۪ٹھ کران فون۔ شُکریہ، آگرہ پٮ۪ٹھ چھُے فون۔ وۄنۍ کیٛازِ چھُکھ ژٕ ہٮ۪متھ ہاران؟ کِہیٖنۍ، کِہیٖنۍ، اِنشاء اللہ أسۍ تہِ کَرو بھرپوٗر مدد، اِنشاء اللہ۔ کِہیٖنۍ چھُنہٕ۔ یۄس تۄہہِ جی پے گژھِ نا أمِس؟ آ، یِہوٚے نمبر چھُ، یِہوٚے نمبر۔ یِم أمِس وَنُن؟ اہن حظ، یِہوٚے نمبر حظ۔ Okay, okay, okay. تُل، بیٛاکھ چھُے فون کران، تُل ژٕ فون۔ دیکھو کشمیریت کیا ہے، کتنے فون آئے۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ مدثر بھائی، ان کا اپنا اکاؤنٹ سے لیا؟ اہن حظ، یِہوٚے چھُ راکیش کمار پوری، ہاں؟ اہن حظ۔ ٹھیٖک۔ اللہ تعالیٰ ان کو شفائے کاملہ، شفائے عاجلہ عطا فرمائے۔ آمین، آمین، آمین۔ دعا بھی کرنا، دعا تہِ کٔرۍزیو پوٗرٕ کشمیٖر کِس قومس۔ مےٚ وَن تہٕ حظ اکھ کتھ، یِم چھِنہ ییٚتہِ ژٔلمٕتۍ کِہیٖنۍ؟ ٹھیٖک، تُہۍ چھِو حظ پریزیڈنٹ صٲب ییٚتہِ؟ ٹھیٖک، یِم چھِنہٕ ژٔلمٕتۍ کِہیٖنۍ، یِم چھِ تعریٖف کران، دپان اَسہِ چھِ، دپان ہمیں یہاں پر ایسے ہمسایہ ہے، کوٚنٛڈ چھُنہٕ اژان۔ راکیش کمارا، پوٚز ہا ؤنۍ زِ، ژےٚ ما چھُے کانٛہہ ستاوان حبہٕ کٔدلس منٛز ییٚتہِ؟ کٕہٕنۍ حظ، کٕہٕنۍ حظ، ییٚلہِ بہٕ یور پوٚکُس اصل، یِم تہِ حظ پٔکۍ اصل۔ ٹھیٖک، تُل فون، تُل فون، سکینر کڑ بیٚیہِ، تُل فون، تُل فون۔ اَمہِ ساتہٕ چھُنہٕ بِچٲرِس اوٚشُے رُکان۔ تُل، تُل ٹِشوٗ، بہٕ کَڑٕ بیٚیہِ ٹِشوٗ۔ تُل فون، تُل فون، ویٖڈیو کٔرِو شِیر۔ تُل راکیش فون، تَلا۔ رَٹہٕ بَٹہٕ بویا چھُ ہُم، پَکھ۔ تُل فون۔ تُل فون، ترٛاو لاوُڈ۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ چھا مدثر بھائی سۭتی؟ آ، ؤنِو، ؤنِو۔ ہے، السلام علیکم حظ۔ وعلیکم السلام۔ کنیا کُماری پٮ۪ٹھ چھُس، کنیا کُماری پٮ۪ٹھ چھُس۔ کنیا کُماری پٮ۪ٹھ چھُس۔ بہٕ چھُس وٕچھان چون ویٖڈیو، أمِس دَپ تہٕ یَتھ نمبرَس کَر تہٕ سکینر سینڈ۔ بہٕ ترٛاوو لایوَس منٛز أکِس سکینر۔ نہ، دَپُس ژٕ ترٛاو یَتھ منٛز سینڈ، مےٚ چھُنہٕ یِوان أکِس أچھ اَتھِ کِہیٖنۍ تہٕ۔ موبایل نمبر چھُنا گوٗگل پے چھا یِہوٚے؟ یِہوٚے نمبر چھُ جی پے۔ دَپُس ژٕ ترٛاو پَننُے سکینر۔ یہِ کَتہِ ترٛاوِ؟ مےٚ چھُنا فون بَجان واریاہ۔ دَپُس ژٕ ترٛاو مہربٲنی کٔرِتھ جلدی جلدی۔ چلو ٹھیٖک، تُہۍ ترٛٲوزیوس میسیج، تیٚلہِ ترٛاوٕ بہٕ یہِ۔ أکیٛاہ بہٕ ترٛاوَس۔ چلو ٹھیٖک چھُ، یہِ ترٛاوِ یہِ میسیج۔ ہاو سکینر، کَڑ بیٚیہِ، کَڑ بیٚیہِ۔ راکیش کُمارا چھِ، أمۍ چھِ ہٮ۪متھ ہٲرمٕژ۔ ہے، یہِ حبہٕ کٔدلہٕ چیٖکرا محلس منٛز دَپان تعریٖف کران۔ دَپان، مےٚ ہسا دِتُکھ محبت۔ ہے، تیوٗ، راکیش کُمار، اہن حظ۔ چیٖکرا محلس منٛز کیُتھ محبت دیُتُکھ؟ واریاہ اصل حظ۔ تیٚلہِ چھُ یہِ ادھر پھر بھی ہے یہاں پر ایک کشمیری پنڈت بھائی، یہِ چھُنہٕ ژوٚلمُت کینٛہہ۔ یِمن کٔژ بیٚنہِ بٲے ٲسمٕتۍ ییٚتہِ؟ یِم کٔژ ٲسۍ ییٚتہِ؟ یِم ٲسۍ واریاہ۔ ییٚتٮ۪تھ اوس اَسہِ سٲرٕے بَٹہٕ فیملی بسان۔ سٲرٕے فیملی۔ ییٚتٮ۪تھ چھِ ٹھیٖک۔ تُلِو، ترٛاو لاوُڈ سپیٖکر۔ ہیلو، وعلیکم السلام۔ آ، مُدثر صٲب، أمِس حظ گوٚو لِمِٹ ریٖچ، أمۍ سُنٛد اکاؤنٹ نمبر ترٛاو تہٕ حظ اَتھ۔ بہٕ نہ حظ چھُس نہٕ ہٮ۪کان اکھ وَن اکاؤنٹ نمبر کَڑ یِتھَے کٔنۍ کیٛاہ چھُ۔ بہٕ نہ حظ چھُس نہٕ بیسِکلی اکاؤنٹ نمبر، بہٕ ما چھُس یِم سٹوری کران۔ ٹھیٖک، بہٕ ما چھُس یِم سٹوری۔ تَلہ پین اَن، اَن پین، ہے، اَن پین، اَن پین، اَن پین کاپی۔ Okay, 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 okay. بہٕ چھُس نہٕ کران کینٛہہ، مےٚ نہ کٔرۍزیو نہٕ پتہٕ گرٛاو کٕہٕنۍ۔ بہٕ نہ چھُس نہٕ فنڈنگ سٹوری کران کینٛہہ۔ ٹھیٖک چھُ، ٹھیٖک چھُ۔ ٹھیٖک حظ چھُ، ٹھیٖک حظ چھُ۔ بہٕ چھُس ژےٚ رِکویسٹ کران پننہِ جایہِ۔ Okay, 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 okay. اَن جلدی، اَن جلدی، لایِو نہ ژٔٹۍزیو نہٕ کٕہٕنۍ۔ اوکے جناب۔ پِن اکھ لٹہِ أمۍ سُنٛد اکاؤنٹ نمبر بس۔ Okay, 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 okay. اکھ بوے چھُ ژےٚ کران رِکویسٹ۔ کینٛہہ نہ حظ چھُنہٕ پرواے جناب، کینٛہہ نہ حظ چھُنہٕ پرواے۔ تُل راکیش، بیٛاکھ حظ چھُے فون کران۔ ہیلو۔ ہیلو۔ ہیلو، آداب۔ آداب، رَٹ۔ راکیش جی، ٹھیٖک چھِو حظ؟ اہن حظ، آ۔ کم حظ چھِو؟ صحت چھا ٹھیٖک؟ اہن حظ۔ ژٕ چھُکھ سِکھ بوے؟ چون ویٖڈیو۔ اچھا۔ ہے، ژٕ چھُکھ حظ سِکھ بوے اَسہِ؟ پوٚز حظ ؤنۍزیو۔ نہ حظ، بہٕ حظ چھُس مُسلِم جناب۔ اچھا، ٹھیٖک، ٹھیٖک، رَٹ سا، کر کَتھ۔ یہِ چھُ مُسلِم بوے۔ ؤنِو، ؤنِو، کٔرِوُس کَتھ۔ جِگرا، أسۍ حظ چھِ سٲری کٔشیٖرِ سۭتۍ۔ بسا؟ وَلہٕ حظ، تُہٕنٛز مہربٲنی حظ۔ ژٕ کیٛازِ چھُکھ گابران بیٚکلا؟ یہِ چھُ چانہِ بدلہٕ دِمو زُو۔ یہِ چھُ ہے، نہ حظ، زُو تھٲے حظ وَرٕ۔ یہ ہے کشمیر ہمارا۔ ژٕ کیٛاہ ٹٮ۪نشن؟ وٕچھ حظ۔ اہن حظ۔ اَسہِ حظ چھِ پَنٕنۍ کٔشیٖر، یہِ کَتہِ بَنہِ اَسہِ؟ آ۔ یہِ حظ؟ کیٛاہ چھُو کران؟ یہِ بَنہِ اَسہِ کُنہِ جایہِ کٔشیٖر؟ یہ کشمیر کسی جگہ نہیں ملے گا ہم کو۔ وار یِن وار کر واپس۔ انشاءاللہ، انشاءاللہ یِن واپس۔ انشاءاللہ۔ باقٕے چھُکھا ٹھیٖک؟ آ، وَنہٕ اہن کر۔ حظ، اہن حظ، بس۔ بھرپوٗر مدد۔ ہے، یہِ حظ چھُ بِچٲرۍ دَم پھٕٹۍ گوٚمُت۔ اللہ تعالیٰ کر، خۄداے سٕنٛدِ مدد سۭتۍ کرو أسۍ أمِس بھرپوٗر مدد تمام کٔشیٖر۔ کِہیٖنۍ چھُنہٕ پرواے، انشاءاللہ۔ یہِ گژھِ مالا مال گژھُن۔ انشاءاللہ، ہے، مےٚ حظ گژھِ ہے موجی حظ ٹھیٖک گژھٕنۍ، مےٚ نہ حظ چھِ سۄے بٔڑ دولت حظ۔ آ، اللہ تعالیٰ کَرٮ۪س ٹھیٖک، مہ ہےٚ پریشٲنی، خۄدا تعالیٰ کَرٮ۪س رحم۔ تُل، تُل فون۔ کاکُد اوٚن تَس کینٛہہ، تُل بیٛاکھ فون۔ وَن نمبر۔ 0030۔ کر ژٕ کَتھ، کر ژٕ کَتھ۔ ہاں، السلام علیکم۔ راکیش بھائی، آپ ٹھیک ہو؟ ہاں جی، ہاں جی، دعا، دعا۔ جی، ٹھیک ہے۔ کیا معاملہ ہے؟ مدر کو کیا بات؟ مدر بیمار ہے۔ کب سے؟ اس کو ہو گیا 2، 4، 5، 6 مہینہ۔ 2، 4، 5 مہینے؟ ہاں جی۔ 00۔ 00۔ کہاں دکھاتے ہیں؟ 30۔ 30۔ ڈاکٹر میں ابھی ہسپتال میں ہو، گھر میں ہو؟ نہیں، یہ گھر میں ہے، گھر میں، گھر میں۔ گھر میں ہے؟ چلو ٹھیک ہے، میں وہاں آ جاؤں گا، کوئی بات۔ Okay, okay. اگر ادھر بھی، اگر یور تہِ یِیِو کانٛہہ، تُہۍ یِیِو گرے أمِس۔ 0030۔ 0030۔ 30۔ ہیلو۔ السلام علیکم، مدثر صٲب۔ وعلیکم السلام۔ 44۔ 44۔ دوٚپُس، یہِ چھِ کٔشیٖر، یہِ چھِ کٔشیٖر، یہِ چھُ سون بوے جِگر۔ وٕچھتہٕ؟ جِگر، أسۍ چھِ ریناواری پٮ۪ٹھ ہمساے تۄہہِ۔ وٕچھتہٕ؟ ریناواری پٮ۪ٹھ چھِ۔ ریناواری ٲسۍ نا بَٹہٕ بَسان زیادٕ۔ چھِ ضوٚرَتھ، بَکوَٹ دِمو، اللہ پاک کہِ مَدرِ ہُنٛدُے قسم، بَکوَٹ تیار۔ وٕچھتہٕ؟ کَم چھُنہٕ کینٛہہ، مگر أمۍ سُنٛد نمبر کٔرِو سکین۔ ییٚکیٛاہ بہٕ ترٛاوٕ۔ کیٛازِکہِ أڑۍ ہٮ۪کان اَتھ منٛز فیس بُک وٲلۍ پَنُن نمبر تہِ ایڈ کٔرِتھ۔ آ، برابر۔ تَتھ کٔرِو ناو، کٔرِو، کیٛازِکہِ یَتھ چھِ پَیی سکیٖم کُس۔ راکیش کُمار، راکیش کُمار پوٗری چھُنہ اَتھ کھسان أمِس۔ اہن حظ، آ، نہ، بہٕ چھُس وَنان، أمِس کٔرِو شو، وۄنۍ تہِ گٔے سٹوری سر۔ برابر، برابر۔ 5082۔ دَپُس، بَکوَٹ چھِ 5082۔ دَپان حظ چھِ اگر زُو تہِ لَگہِ۔ مےٚ حظ گژھِ موج حظ ٹھیٖک گژھٕنۍ، یہِ حظ ٲس تُہٕنٛز بٔڑ بار مہربٲنی۔ یہِ چھَنہٕ چٲنۍ موج کینٛہہ، یہِ چھِ سٲنۍ موج۔ أسۍ چھِ ریناواری بَسان، أسۍ ٲسۍ دٔچھِنۍ تہِ بَٹہٕ بَسان، کھووُر تہِ بَٹہٕ بَسان۔ ٹھیٖک، وٕچھتا؟ اَتھ آسہِ لِمِٹ أمِس ما گٔمٕژ تہِ، تَتھ کَر کٲنٛسہِ ہِنٛدِ پٮ۪ٹھ گوٗگٕل پے پٮ۪ٹھ ٹیسٹ۔ چلو، شُکریہ جِناب۔ اوکے، اوکے، مُدثر صٲب، اوکے، اوکے۔ تُلہٕ وٕچھِ کۭتیٛاہ فون یِن۔ ہے، اَکاوُنٛٹ IFSC code لیکھ اَتھ۔ JAKA0، JAKA0HKADL۔ KADAL۔ تُل فون۔ DAL۔ رَٹ اَتھ کیٛاہ، رَٹ یہِ اَتھ کیٛاہ۔ یہِ کیٛاہ، یِہوٚے چھُ اَکاوُنٛٹ، رَٹ یہِ اَتھ کیٛاہ۔ روٚٹ، بہٕ تُلے ژےٚ فون۔ تُل اَکاوُنٛٹ نمبر ہا یَپٲرۍ۔ ہیلو۔ أسۍ چھِ ریناواری بَسان، أسۍ ٲسۍ دٔچھِنۍ تہِ بَٹہٕ بَسان، کھووُر تہِ بَٹہٕ بَسان۔ آ، حُکُم کٔرِو جِناب۔ ہیلو۔ آ، السلام علیکم۔ مُدثر صٲب چھِو حظ؟ آ، آ۔ ہے، سوپور پٮ۪ٹھ حظ۔ ؤنِو جِناب۔ ہے، سکریٖنَس پٮ۪ٹھ کٔرۍتو یہِ أمۍ سُنٛد یہِ QR code. یہِ کیٛاہ بہٕ ترٛاوو سکریٖنَس پٮ۪ٹھ، ترٛاوو۔ اَکاوُنٛٹ نمبر چھُ یہِ کہِ ڈِسپلیس پٮ۪ٹھ لایوَس منٛز ہاوان أمۍ سُنٛد۔ یہِ چھُ جموں کشمیٖر بینک حبہ کٔدل تہِ۔ اہن حظ۔ سوپور پٮ۪ٹھ دوٚپُس سٲری کٔشیٖر چھِ سۭتۍ۔ کٔشیٖر چھے سۭتۍ ژےٚ، راکیش کُمار۔ ژٕ چھُس وَنان بہٕ چھُسے کشمیٖری پٔنڈِت بوے تہٕ کُنُے زوٚن۔ تَتہِ ژےٚ چھے کٔشیٖر سۭتۍ۔ دوٚپُس، ہے، سورُے چھُ، سورُے چھُے سۭتۍ۔ ژٕ ما ہےٚ ٹٮ۪نشَن، یہِ چھِ کشمیٖریت۔ آ۔ ژےٚ کوٚرُتھ گبرَس فون۔ وٕچھتا؟ ییٚکیٛاہ چھُ یِہوٚے، تَلہٕ اَکاوُنٛٹ نمبر پَر، پَر اَکاوُنٛٹ نمبر۔ 000304444000082۔ یہِ چھُ أمِس اَکاوُنٛٹ نمبر۔ JK bank, حبہ کٔدل۔ اگر گوٗگلہٕ پٮ۪ٹھ تہِ کٔڑِو IFSC code, کھسہِ تَتھ راکیش کُمار پوٗری ناو۔ یہِ کیٛاہ چھُ؟ JAKA0HKADL، حبہ کٔدل۔ یہِ چھُ JK bank حبہ کٔدل، گوٗگلَس پٮ۪ٹھ تہِ کٔرۍزیو سٔرٕچ۔ تُلُو فون۔ ہیلو۔ وعلیکم السلام۔ آ جناب۔ آ جناب۔ ہاں جی۔ Hello, hello. السلام علیکم۔ وعلیکم السلام۔ رضا صٲب، ٹھیٖک پٲٹھۍ چھِو حظ؟ اہن حظ۔ صحت چھا ٹھیٖک؟ آ، دُعا۔ اللہ تعالیٰ دِیِو صحت دِیِو پروردگار، عزت دِیِو۔ آمیٖن۔ راکیش سۭتۍ کرنٲیتو کَتھ حظ۔ یہِ کیٛاہ چھُ راکیش جی؟ ہے، ژٕ ہا چھُکھ بیٚیہِ ترٛاوان اوٚش۔ ہیلو، آداب حظ۔ ژٕ ہا چھُکھ گرنیٹٕے والان، ہلا۔ کیٛازِ چھُکھ یوٗت ہاران؟ ژٕ کیٛازِ ہاوان اوٚش؟ ہے، مطلب، أسۍ چھِنہ ہاران، موج حظ چھَم صحیح بٮ۪مار حظ۔ ہے، اَسہِ حظ چھُ بٲے ییٚتہِ زِندَے ماہِ، چانہِ ماجہِ چھُنہٕ کٕہٕنۍ غم۔ ہے، تُہۍ کَتہِ پٮ۪ٹھ چھِو؟ بہٕ حظ چھُس ییٚتہِ رُپوَن چاڈورا پٮ۪ٹھ۔ چاڈرِ پٮ۪ٹھ۔ دَپان چھِ، أسۍ چھِ ژےٚ زِندٕ، ژٕ کیٛازِ چھُکھ؟ ییٚلہِ ژےٚ باسی نا کینٛہہ، ژٕ کٔرۍزِ فون۔ ییٖتِس کالس أمِس دُنیاہَس پٮ۪ٹھ آسہِ، تیٖتِس کالس کَرو أمِس أسۍ مدد۔ بَس، بیٚیہِ چھِ حظ کینٛہہ؟ بَس ہا، بَس ہا۔ بَس مہربٲنی۔ یہِ کیٛاہ چھُ اَکاوُنٛٹ نمبر JK بینکُک؟ یہِ کیٛاہ؟ 00، تُلہ ژٕ پَر یَپٲرۍ یہِ، ژٕ پَر، وَن ژٕ۔ 000۔ 000۔ 30۔ 30۔ 44۔ 44۔ 44۔ 44۔ 000۔ 00082۔ راکیش کُمار پوٗری کھسہِ JK banks number. ہاں، ہیلو۔ Hello. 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 السلام علیکم۔ وعلیکم السلام۔ سر، بہٕ چھُس احمد، أمۍ سٕنٛز سکینر گٔے نہٕ تُہۍ سٕنٛز نمبر آواز۔ یِہوٚے، یِہوٚے، یہِ چھُ نمبر، یِہوٚے، یِہوٚے نمبر۔ کیٛاہ حظ؟ یِہوٚے نمبر حظ چھُ، یِہوٚے نمبر۔ یِہوٚے نمبر چھُ۔ آ، یِہوٚے نمبر۔ مگر سر، أمِس ٲسۍ مےٚ بیٚیہِ کٲنٛسہِ، أسۍ چھِ لَکھنؤ UP پٮ۪ٹھ۔ آ، UP پٮ۪ٹھ چھُ، وٕچھ، مُسلمان کٲشُر بوے کران UP پٮ۪ٹھ اَسہِ فون۔ یِہوٚے نمبر حظ چھُ، تُل أمِس کر تَتھ، ژٕ حظ چھِ لکھنؤ UP پٮ۪ٹھ چھُے فون کران۔ بس حظ۔ راکیش کُمار پوٗری ہاران ہٮ۪مت۔ ہے، أمِس یی وۄنۍ یور تہِ نظر دِنہِ، أمِس ہا گژھِ ہا تھوڑا سَتھ ہِش۔ یہِ سا ٲسِو۔ اہن حظ، آ۔ ہا؟ أمِس حظ چھِ گۄڈٕ ییٚتٮ۪تھ واریاہ حبہٕ، ییٚتٮ۪تھ حظ چھِ چِنکرا محلٕکۍ سٲری اَسہِ، تِمن تھٲوِن صحت۔ پریزیڈنٹ صٲب چھُ پانہٕ ییٚتٮ۪تھ بِہِتھ وٕنکیٚنَس۔ تُل فون، تُل فون۔ آ، یہِ کیٛاہ چھُ، یہِ کیٛاہ چھُ، یہِ کیٛاہ چھُ یہِ نمبر؟ 00030، 444000082۔ JK bank چھُ، JK bank حبہ کدل، JK bank Habba Kadal, JAKA0HKDAL، HKDAL، Habba Kadal چھُ اَتھ IFSC code. Rakesh Kumar Puri کھسہِ وَتھ۔ کر سکینر تہِ کر۔ ہاں جناب۔ السلام علیکم۔ وعلیکم السلام۔ شبیر احمد۔ ژٕ کوٗتاہ وٕچھان؟ آ، آ۔ ٹھیٖک۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹھیٖک، ٹھیٖک۔ آ، وعلیکم السلام۔ ہیلو۔ وعلیکم۔ گوٗگل پے کیٛاہ؟ ہیلو۔ آ، یِہوے چھُس، یِہوے موبایل۔ تَلے مےٚ کر کانٛہہ، آسہِ نا آواز یِوان۔ آمیٖن، آمیٖن، آمیٖن۔ شُکریہ، شُکریہ جناب، شُکریہ۔ شُکریہ، یِہوے نمبر، آ۔ تُلُس۔ وٕچھِو کۭتیٛاہ آز تھککھ، ژےٚ اگر ژےٚ ووٚنُم کشمیٖریت کیٛاہ چھِ، راکیش کُمارا؟ السلام علیکم۔ وعلیکم السلام۔ اے، مُدثر صٲب، تُہۍ چھِو حظ ٹھیٖک؟ آ، دُعا۔ یہِ کیٛازِ چھُ ٹٮ۪نشن ہٮ۪وان؟ وٕچھتا؟ یہِ چھِ پنٕنۍ موج حظ، یہِ چھِ ییٚتہِ اَکھ موج حظ۔ وٕچھتہٕ؟ شُکریہ، شُکریہ۔ صحت تھٲینو اللہ تعالیٰ۔ چلو، چلو۔ اوکے جناب، اوکے۔ تُل فون۔ ہیلو۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ ہے، مُدثر صٲب چھُکھ حظ؟ اہن حظ۔ أمِس کیٛاہ دٔلیٖل پرٛابلِم؟ أمِس چھُ بِچارِ، أمۍ کوٚر وَدان وَدان مےٚ فون، دوٚپُن، ہے، اوٚش، ژٕ کیٛازِ ترٛاوان اوٚش بیٚیہِ؟ ہے، یہِ حظ چھُ اوٚش کھار ترٛاوان۔ تَلہ، تَلہ مےٚ کُن وٕچھ، یہِ چھُ منٛدچھان، دَپان بہٕ کیٛازِ آس کیمرَس پٮ۪ٹھ۔ تَلہ یَپٲرۍ وٕچھ، تَلہ یَپٲرۍ وٕچھ، ژٕ چھُکھا منٛدچھان بہٕ کیٛازِ آس کیمرَس پٮ۪ٹھ؟ ما ہے۔ بیٚیہِ چھُنہٕ بہٕ حظ، بیٚیہِ چھُ، ہا؟ بیٚیہِ چھُنہٕ بہٕ۔ ما ہے ٹٮ۪نشَن، وٕچھ نا۔ پَنُن، ہا؟ پَنُن خوٗن أمِس دیُن، بہٕ حظ چھُس پَنُن تان تان أمِس۔ مےٚ حظ گژھِ یہِ موج ٹھیٖک گژھٕنۍ۔ ما ہے ٹٮ۪نشَن، تَلہ یَپٲرۍ وٕچھ، ژٕ چھُکھ کٔشیٖرِ کُن، ژےٚ چھُنہ أکہِ وٕچھِ کۭتیٛاہ چھِ ژےٚ وٕچھان۔ کَڑ یہِ گوٗگٕل پے، رَٹ بیٚیہِ اَتھ سکینَر۔ آ، ؤنِو جِناب۔ ہے، دَپُس حظ، أسۍ گٔے نوکرا چٲنۍ۔ دَپُس، بس۔ أسۍ گٔے نوکرا چٲنۍ۔ دَپُس، شُکریہ۔ صحت تھٲینو اللہ تعالیٰ، صحت تھٲینو۔ ییٚتھۍ نمبرَس چھُس گژھان۔ اہن حظ، اہن حظ، اہن حظ، آ۔ دَپُس، مہ بامبر، دَپُس، چٲنِس پوزارَس چھےٚ گرٛین۔ بس ہا۔ دَپان چھِ پوزارَس چٲنِس چھِ گرٛین۔ بس۔ شُکریہ جِناب، تکلیٖف معاف۔ ہے، مُدثر صٲب، اَسہِ اوس سَمکھُن ژےٚ۔ اَدٕ اِنشاء اللہ، مےٚ کٔرۍزیو تُہۍ پنٛنِس نمبرَس پٮ۪ٹھ فون۔ بٹوارِ دۄہ سَمکھو اِنشاء اللہ، اِنشاء اللہ، اِنشاء اللہ۔ وۄنۍ ژٕ کیٛازِ ہٮ۪وان وَدُن بیٚیہِ؟ تَلہ، ہے، چون وٕچھِ اوٚش کترا چھُ یارٕ أمۍ سُنٛد۔ ہے، بَٹہٕ بٲے سُنٛد اوٚش کترا، کشمیٖریتُک اوٚش کترا چھُ۔ یہِ گژھِ ہا کٲنٛسہِ اَسہِ برداش؟ یہِ چھُ اوٚش کترا أمۍ سُنٛد، وٕچھِو، اکھ اکھ اوٚش کترا چھُس وۄتھراوان۔ تَلہ یَپٲرۍ وٕچھ۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ ہے، مُدثر بیٖرو سانہِ گامہٕ پٮ۪ٹھ حظ۔ مہربٲنی کٔرِتھ کٔرِو اکاؤنٹ مینشن۔ ییٚکیٛاہ اکاؤنٹ نمبر چھُ ییٚکیٛاہ۔ بہٕ اوسُس نہٕ کران سٹوری کینٛہہ، مےٚ کٔرۍزیو نہٕ کٲشرو پتہٕ فون کینٛہہ۔ وۄنۍ ہسا کٔر تٔمِس بٹہٕ بٲے سٹوری، بہٕ ہسا اوسُس صرف، آز آسو بہٕ ہاونہِ صرف کہِ ہُہ کشمیٖریت چھُ، مےٚ کٔرۍزیو نہٕ پتہٕ کانٛہہ فون۔ وٕچھ حظ، ییٚکیٛاہ چھُ اکاؤنٹ نمبر۔ آ، جی پے چھُنہٕ، ییٚکیٛاہ چھُ اکاؤنٹ نمبر تہِ، ییٚکیٛاہ، اکاؤنٹ نمبر 00030444000082، راکیش کُمار پوٗری۔ ؤنِو۔ اگر أمِس ماجہِ بۄکہٕ ووٚٹھ خوٗن پیٚیہِ تٔمِس بچہٕ سُنٛد قسم چھُ، اس کے لیے بھی ہم تیار ہیں۔ دیکھا، بولتے ہیں کڈنی دینے کے لیے تیار ہے کشمیری قوم۔ رٹ راکیش کُمار پوٗری، دپان بہٕ چھُس کُنُے زوٚن ییٚتہِ۔ یہِ وَنان بہٕ چھُس کُنُے زوٚن ییٚتہِ۔ تَلہٕ حظ أمِس کر کَتھ، رٹ۔ ہیلو، آداب حظ۔ آداب عرض، میں بیرو سانی گام سے بات کر رہا ہوں، آپ اکیلا نہیں ہیں۔ اہن حظ، مےٚ حظ آو سمجھ۔ تُہۍ کٔرِو کٲم، چانہِ ماجہِ کرو أسۍ بھرپوٗر مدد۔ کیٛاہ کرو؟ اہن حظ۔ ژٕ چھُکھ نہٕ اکیلا کینٛہہ، ژٕ چھُکھ نہٕ کُنِس بوے کینٛہہ، ژٕ چھُکھ کٔشیٖرِ ہُنٛد بوے، پوٗرٕ ہِندُستانُک بوے۔ بس حظ، مہربٲنی حظ۔ بس حظ، تُہٕنٛز مہربٲنی۔ خۄدایَس پٮ۪ٹھ آسہِ بروسہٕ، اِنشاء اللہ۔ خۄدایَس پٮ۪ٹھ آسہِ بروسہٕ۔ پِشراو خۄدایَس، پِشراو خۄدایَس۔ مُدثر صٲب، اکاؤنٹ کٔرۍزیو مینشن۔ اوکے، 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 ییٚکیٛاہ تھوٚکُس بہٕ وۄنۍ، ییٚکیٛاہ۔ مُدثر صٲب۔ آ، آ۔ اکاؤنٹ نمبر کر ژٕ mention. Okay, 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 okay. اَمہِ خٲطرٕ چھِنہٕ ژےٚ کانٛہہ پریشٲنی۔ Okay, okay. اَدٕ حظ، السلام علیکم۔ وعلیکم السلام۔ راکیش کُمار پوٗری ہٮ۪وان ٹٮ۪نشن۔ تَلہ سکینر کَڑ بیٚیہِ۔ ژٕ تھککھ آز، وَنکھ ژٕ کشمیٖریت کَتھ چھِ وَنان۔ رَٹ، تُلہٕ فون۔ تھکُن گژھِ نا یہِ؟ أمِس گژھِ نا تَرُن فِکرِ یوٚتَتھ کُن۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ تاج شریف بیٚنہِ، تاج شریف بیٚنہِ پٮ۪ٹھ چھُس۔ حُکُم، حُکُم۔ حُکُم نہ، عرض چھُ أمِس مُتعلِق، یہِ چھُو تُہۍ سکریٖن شاٹ کران، مےٚ چھِ ترٛاوان چھِ کران کینٛہہ مَتہ وَتہ۔ آ، أکیٛاہ چھُسو نا بہٕ کران، أکیٛاہ چھُسو بہٕ ہاوان اَتھ پٮ۪ٹھ موبایل نمبر أمِس۔ پَنُن نمبر چھُ، پَنُن نمبر تہِ۔ وَلہٕ ییٚتھۍ منٛز دِما، بہٕ چھُس تنٛگ آمُت پننُے۔ بہٕ دِمو نمبر، مےٚ کٔرۍزیو اَتھ چینلہِ پٮ۪ٹھٕے چھُو نمبر۔ اَہَن حظ، ٹھیٖک، ٹھیٖک، اوکے سر۔ اوکے جناب۔ رَٹ حظ، ییٚکیٛاہ چھُ سکینر تہِ۔ یہِ چھُ سکینر أمۍ سُنٛد۔ سکینر تہِ چھُ ییٚکیٛاہ، موبایل نمبر چھُ ییٚکیٛاہ، یہِ چھُ سکینر، راکیش کُمار پوٗری۔ گژھان چھا یہِ؟ راکیش کُمار پوٗری چھُ کھسان اَتھ۔ اَتھ چھُنا اورٕ میسیج یِوان۔ چھا گژھان؟ راکیش کُمار پوٗری چھُ سکینرس کھسان۔ یہِ کیٛاہ؟ تُلِو سکریٖن شاٹ تہِ کٔرِو۔ یِہوے چھُ سکینر۔ یِوان چھا؟ رَٹ وٕچھ کر بیٚیہِ۔ راکیش کُمار پوٗری۔ یہِ گوٚو موبایل أمۍ سُنٛد تہٕ یہِ گوٚو اکاؤنٹ نمبر، JK bank حبہ کدل۔ یہِ کیٛاہ؟ 00030444000000 پانٛژِ لٹہِ 0 82۔ JK bank حبہ کدل، ناو چھُ کھسان راکیش کُمار پوٗری، JAKH 0 HKDAL، HKDAL حبہ کدل۔ HKDAL چھُنا؟ تی چھُس وَنان، HKDAL۔ آ، راکیش کُمار پوٗری کھسہِ JK bank حبہ کدل۔ یہِ کیٛاہ چھُ؟ کٔرِو راکیش کُمارس آز، مہ ہے ٹینشن، پُشراو خۄدایس۔ موجی، بہٕ نیرا؟ پُشراو خۄدایس۔ ہا؟ تُہُنٛد دِماغ دیُتو مےٚ، مےٚ چھُنہٕ پونٛسَے وٕنکیٚنَس کٕہٕنۍ۔ پونٛسَے چھُنہ کٕہٕنۍ؟ مےٚ چھِ خٲلی۔ ہے، ماجہِ نہ چھُنہٕ پونٛسَے کٕہٕنۍ۔ مےٚ سٲری پونٛسہٕ خٲلی روٚٹُکھ نَے۔ مہ ہے ٹینشن، راکیش کُمارا، ژےٚ اوسُے اکاؤنٹس منٛز کینٛہہ؟ اکاؤنٹس منٛز اوس یا کینٛہہ؟ کوٗتاہ؟ کیٛاہ، 13 رۄپیہِ؟ 13 رۄپیہِ آسہٕ أمِس۔ تَلہ کھُلاو وۄنۍ وٕنکیٚس کوٗتاہ چھُے۔ تَلہ کر چیک۔ 13 رۄپیہِ آسہٕ أمِس اکاؤنٹس منٛز۔ بیٚیہِ چھُسو بہٕ وَنان، اور میں کہنا چاہتا ہوں، میرے کو کوئی فون کرے گا کہ ایک فنڈنگ سٹوری چھُسو نہٕ بہٕ کران پیشنٹ ویشنٹ کٕہٕنۍ۔ مےٚ چھُ بنٛد کوٚرمُت۔ ہاں، ایک چیز کے لیے میں ادھر آیا، صرف کشمیریت کے لیے۔ کیازِ کہ یہ ہماری پنڈت فیملی ہے، اس کے لیے میں آیا، راکیش کُمار کے لیے۔ تَلہ ہاو، یہِ چھِنہ بیلنس چیک گژھان، سیوٚدے چھِ میسیج یِوان، راکیش کُمار پوٗری۔ ہاو یِتھَے کٔنی کَڑ یہِ اکاؤنٹ ڈِٹیلٕے پٮ۪ٹھ کَنۍ، چھِنہ ڈِٹیل؟ گۄڈٕ ڈِٹیل، اکاؤنٹ نمبر۔ یہِ کیٛاہ سا چھُ اکاؤنٹ نمبر؟ رٔٹِو۔ یِوان چھا؟ اوٚڈُے ہٲیزِ۔ یہِ کیٛاہ چھُ اکاؤنٹ؟ اکاؤنٹ نمبر چھُ أمۍ سُنٛد۔ یہِ کیٛاہ؟ 00، راکیش کُمارا، ژےٚ آے وٕنیُک تانٮ۪تھ 25,000 چھِ شاید آمُت۔ ترٛاو ژٕ وٕچھ میسیج منٛز۔ ویڈیو کٔرۍزیو شیئر، تمام لوگوں سے گزارش ہے اس ویڈیو کو شیئر کرو۔ آج ہمارا ایک کشمیری پنڈت بھائی راکیش کمار پوری، جو حبہ کدل چینکرا مالا میں رہتا ہے، یہاں پر پریزیڈنٹ صاحب ہے، انہوں نے میرے کو، پریزیڈنٹ صاحب نے بہت فون کیے، کہا کہ آج ہمارا ادھر پنڈت فیملی ایک پریشان ہے۔ تہِ حض پریزیڈنٹ صاحب؟ اہن حض، آ۔ ہاں؟ اہن حض۔ اور یہاں پر حبہ کدل میں راکیش کمار پوری کو یہ کہتا ہے کہ جیسے میں، مطلب، ہر ایک نیبر، ہمسایہِ کِتھ چھِ ییٚتہِ؟ واریاہ اصل حض۔ واریاہ اصل چھا؟ واریاہ جان۔ ٹھیٖک۔ یہِ اوس نا لۄکچار تِمن دۄہن زامُت کِہیٖنۍ، یِمن دۄہن ژٔلمٕتۍ چھِ ییٚتہِ؟ نہ، نہ، یہِ اوس نہٕ تیوٗت۔ تھوڑا سا تیوٗت بوٚڑ اوس نہٕ کینٛہہ۔ 25,000 رۄپیہِ۔ وۄنۍ چھِ تمام لُکن گُزٲرِش، یہِ ویٖڈیو کٔرۍزیو شِیر، کانٹیکٹ ڈِٹیل ترٛاوٕ بہٕ پٮ۪ٹھ کَنۍ۔ تہٕ اکاؤنٹ نمبر چھُ بیٚیہِ اَکہِ لَٹہِ، یہِ چھُ JK بینکُک اکاؤنٹ۔ JK بینکُک اکاؤنٹ 0000، ترٛیٚیہِ لَٹہِ چھُ 0، 304440000082۔ اَتھ چھُ راکیش کُمار پوٗری کھسان ناو، JAKH 0، JAKH 0 IFSC code, جاکا، جاکا 0 HKDAL، حبہ کدل۔ HK یوت چھُ، HKDAL۔ آ، HKDAL، حبہ کدل۔ کٔرۍتو ویٖڈیو شِیر۔ آز ہاوو أسۍ کشمیٖریت کتھ چھِ ونان۔ دِس زندہ باد، کشمیٖریت زندہ باد۔ کشمیٖریت زندہ باد۔ ویڈیو کو شیئر کرو۔ مہ ہے ٹینشن۔